बिस्मिल्लाहिर्रहमानिर्रहीम। अल्हम्दुलिल्लाहि रब्बिल आलमीन वस्सलातु वस्सलामु अला अशरफिल अंबिया वल मुरसलीन अबिल क़ासिमिल मुस्तफ़ा मुहम्मद वअला आलिहि तय्यबीन ताहिरीन अल-मअसूमीन अल-मज़लूमीन सियमन अला बक़ियतिल्लाहि फ़िल अर्ज़ीन व रहमतुल्लाहि व मग़फ़िरतहु अलल मुतमस्सिकीन बिविलायतिहिम व मुहिब्बीहिम सियमनिल हाज़िरीन व लअनतु दाइम अला अअदाइहिम अजमईन मिनल आन इला क़ियामि यौमिद्दीन। रब्बि इश्रह ली सदरी व यस्सिर ली अमरी वहलुल उक़दतम मिन लिसानी यफ़क़हू क़ौली। क़ाल रसूलुल्लाह सल्लल्लाहु अलैहि व आलिहि वसल्लम इन्नल हुसैन मिस्बाहुल हुदा वस्सफ़ीनतुन नजात। ये आज़ादारी क़बूल गस्न ख़ातिर इंशाअल्लाह दुनियास मं ज़ियारत सय्यदुश शुहदा तो आखिरतस मं शफ़ाअत सय्यदुश शुहदा नसीब गस्न ख़ातिर बर मुहम्मद व आले मुहम्मद बुलंद सलावत। रहबर शहीद इमाम सैयद अली ख़ामनाई रज़वानुल्लाह ताला अलैहि सिंध उलूवे दर्जात ख़ातिर रहबर मुअज़्ज़म सैयद मुज्तबा हुसैनिया ख़ामनाई हफ़िज़हुल्लाह तिहंद तूल उम्र कामयाबी ख़ातिर ब्याख बुलंद सलावत। बराए ताजील फ़रज इमाम ज़मान अज्जलल्लाहु ताला फ़रजहु शरीफ बुलंद तरीन सलावत। रसूल अकरम सल्लल्लाहु अलैहि व आलिहि वसल्लम पन्नन अहले बैतन हिंद ज़िक्र या तिहिंद फ़ज़ाइल तिहिंद खुसूसियात यम उम्मतस खातिर बयान करान छ क़तअन तिम छन अम खातिर कि मसलन सय्यदुश शुहदा अलैहिस्सलातु वस्सलाम या इमाम हसन मुज्तबा अलैहिस्सलाम या जनाब फ़ातिमा ज़हरा सलामुल्लाह अलैहा यम छ अमि उन्वानी हिंस फजीलत बयान करान कि यम छ रिश्तस मज अमीर अल मोमिनीन अलैहिस्सलातु वस्सलाम छ हो पितर भाई या छ दामाद अमि खातिर या जनाब ज़हरा छ दुख्तर इमाम हसन व इमाम हुसैन अलैहिस्सलातु वस्सलाम अलैहिस्सलाम बल्कि अमि खातिर कि युस असे तमाम शियन यथ अक़ीदस पे युस न फ़कत शियन निश मोतबर छु बल्कि तमाम मुसलमान निश मोतबर छु ये फरमाइश रसूल अकरम सल्लल्लाहु अलैहि वसल्लम कि इन्नी तारिकु फ़ीकुम सकलैन। यम सात रसूल अकरम सल्लल्लाहु अलैहि वसल्लम फरमावन कि म्याने पत तुहंद खातिर ज़ काबिल कदर क़ीमती तो वारिया संगीन चीज़ तिमन दोन हिंज न फ़कत निशानदही बल्कि तिमन दोन हिंद खुसूसियात तिश लाजिम जनाब रसूल अकरम सल्लल्लाहु अलैहि वसल्लम बयान करन कि क्या यम ज़ सानि खातिर बहदज़ रसूल वफ़ात रसूल अकरम सल्लल्लाहु अलैहि वसल्लम न कि यम छ अम खातिर अश हिंज इज़्ज़त एहतराम करन युस फरमाइश पैगम्बर अकरम सल्लल्लाहु अलैहि वसल्लम सो कि यम म्याने पत तो हिदायत करनो चूँकि यम सात पैगम्बर यम दुनिया गसन तम पत यम उम्मतस खातिर इंसानियतस खातिर हिदायतिक बाइस बनन इमाम बनन तिम छ यम ज़ चीज़ तो यम ज़ चीज़ छ ज़रूरी इथ कन खुदा खुसूसियात अम्बिया फरमावान छ यम अम्बिया कम छ तो क्या बने यम तुहंद खातिर इमाम इथे कन
पैगम्बर अकरम सल्लल्लाहु अलैहि वसल्लमस तہِ लٲزِم یہِ کہِ یِمن پانس پتہٕ سُہ اِمام بنایہِ تِہنٛز خصوٗصیات تہِ گژھِ سُہ بالکل واضح طور پٮ۪ٹھ اُمتس برونٛٹھ کنہِ ترٛاوُن. خوب کِتاب اللہ امِچ چھِ سارنٕے پتہ یہِ چھِ خۄداے سٕنٛز کِتاب 13 ؤرین یۄس پیغمبر اکرم صلی اللہ علیہ وسلمو اُمتس فرمٲو آیہِ پتہٕ آیہِ سوٗرٕ پتہٕ سوٗرٕ. امِچ اہمیت امِچ فضیٖلت یہِ چھِ آمٕژ 13 ؤرین بیان کرنہٕ. اہلِ بیت کم چھِ اتھ پٮ۪ٹھ تہِ چھُ پیغمبر اکرم أتھۍ تناظُرس منٛز کہِ یِم چھِ اِمام یِم چھِ مرجع تُہنٛدۍ یِہُنٛد تہِ چھُ گاہ بے گاہ پیغمبر فرماوان چاہے سُہ امیر المومنیٖن علیہ الصلوۃ والسلام آسہِ ییٚمہِ ساتہٕ دعوتِ ذوالعشیرہ گوٚو تنہٕ پٮ۪ٹھٕ تا ییٖتِس کالس رسول اکرم صلی اللہ علیہ وسلم ییٚمہِ دُنیا گٔے یِم تہِ فضٲیل بیان گٔے امیر المومنیٖن علیہ الصلوۃ والسلام سٕنٛدۍ تِمن منٛز یِم اکثر فضٲیل ٲسۍ تِم ٲسۍ یِہوے اسہِ برونٛٹھ کنہِ واضح کران کہِ یہِ شخص یہِ شخصیت یہِ چھُ تمام تِم خصوٗصیات استعداد لیاقت تھاوان یِم أکِس اِمامس خٲطرٕ ضروٗری چھِ. یہِ چھُ خُدِ قولہِ پیغمبر اکرم فضٲیل چوٗنٛکہِ وۄنۍ یی اسہِ امہِ موٗجوٗب کہِ أسۍ چھِ تقابُل کران کہِ نسا یہِ چھُ سُہ تہِ چھُ اکھ چیٖز مثلاً یہِ چھُ افضل ہُمہِ سٕنٛدِ کھۄتہٕ مگر بیٛاکھ چھِ فضٲیل ییٚلہِ أسۍ یِمن فضٲیلن پٮ۪ٹھ نظر ترٛاوان چھِ أسۍ چھِ وٕچھان مثلاً علی مع الحق والحق مع الخوب امیُک مطلب گوٚو یہِ چھُ تِمن کھۄتہٕ تِمن نِش افضل یِم نہٕ حقس پٮ۪ٹھ اکھ معنی کڑو أسۍ یہِ تہِ کہِ امیر المومنیٖن سٕنٛز فضیٖلت کیٛاہ سا چھُ امیر المومنیٖن چھُ حقس سۭتۍ حق چھُ امیر المومنیٖنس سۭتۍ. یہِ کرو موازنہٕ یا تقابُل کرو أسۍ تِمن سۭتۍ یِم نہٕ حقس پٮ۪ٹھ چھِ نہ یُتُے یوت نہٕ کینٛہہ بٔلکہِ امہِ پتہٕ یُس معیار بنہِ اِمامتُک معیار بنہِ لیٖڈرشِپ ہُنٛد سُہ معیار چھُ کُس کرِ تعیٖن سُہ یُس حقس سۭتۍ آسہِ. اتھ تناظُرس منٛز چھِ یِم فضٲیل اسہِ راہ گُشا تہِ بنان. یِتھے کٔنۍ چھُ جناب سیدو شہدا علیہ الصلوۃ والسلام مختلف مثلاً معروٗف یُس اسہِ منٛز سارنٕے منٛز چھُ ولو چھِ أڑۍ چھِ ونان غلط تہِ سُہ چوٗنٛکہِ اسہِ چھُنہٕ عربی تیوٗتاہ قوی کینٛہہ لِذا چھِ أسۍ مٔنٛزۍ ال لگاوان گۄڈٕ مٔنٛزۍ چھِ لگاوان ال پتہٕ. أسۍ چھِ اتھ ونان طٲلبہِ علمانہٕ زبانہِ منٛز غلطِ مشہوٗر آسان چھُ یہِ غلط مگر چھُ آسان یہِ مشہوٗر. مطلب تۄہہِ آسیو وٕچھمُت الحسین منی و انا من حسین یہِ تہِ آسیو تۄہہِ وٕچھمُت لیکھِتھ حسین منی و انا من الحسین یہِ تہِ آسیو تۄہہِ وٕچھمُت. تُہۍ گٔژھِو یِم مرجع کِتابہٕ چھِ یا یِم عربی زانان چھِ تِمن نِش چھُنہٕ یہِ کیٛاہ چھُ حسین منی و انا من تہِ چھُ و انا من حسین تہِ چھُ. بہرکیف یہِ چھِ اسہِ سارنٕے پتہ یعنی پیغمبر چھُ ییٖژ فضیٖلت بیان کران سید الشہدا سُنٛد یوٗت مقام امام حسین علیہ الصلوۃ والسلام سُنٛد تمِچ عظمت کران بیان کہِ وجوٗدِ اقدس رسول اکرم صلی اللہ علیہ وسلم چھُ وجوٗدِ مُبارکے سیدو شہدا. سید الشہدا سُنٛد وجوٗد چھُ پیغمبر اکرم صلی اللہ علیہ وسلم. یِتھی واریاہ فضیٖلت یِم ہسا چھِ زٕ پوش یِم چھِ میانٮ۪ن أچھن ہُنٛد نوٗر یِم چھِ سیدہ شباب اہل الجنہ یعنی یہِ چھِ یِہنٛز فضیٖلت حالانکہِ یُس مےٚ اوٚتانۍ اِشارٕ کوٚر یِم صاحبِ مطالعہ آسان تِم کٔرۍزیو اتھ تناظُرس منٛز فضایلِ ائمے اطہار خصوٗصن فضایلِ پنجتن اتھ تناظُرس منٛز کٔرۍزیو ہُتھ بُتھِ وٕچھزیو انی تارکُ فیٖکُم ثقلین. وۄنۍ چوٗنٛکہِ امام حسین علیہ الصلوۃ والسلامس متعلق چھُ اکھ یہِ معروٗف حدیث از پیغمبر اکرم صلی اللہ علیہ وسلم کہِ شکٕے چھُنہٕ تتھ منٛز کانٛہہ یا مثلاً یہِ چھُ یقیٖنن حسین یُس چھُ یہِ چھُ مصباح الہدا یعنی ہدایتُک ژونٛگ یعنی یُس کانٛہہ گُمراہ آسہِ گوٚمُت یُس کانٛہہ وتہِ ڈوٚلمُت آسہِ یُس صحیح وتہِ ہٕنٛز تلاش منٛز آسہِ تٔمۍ سٕنٛدِ خٲطرٕ چھُ سید الشہدا ژونٛگ یہِ نی تٔمِس کوکُن ہدایت یا ونو أسۍ مثلاً اسہِ چھنہٕ یہِ وتھ یِوان اَتھے اسہِ چھُ گژھُن ییٚمہِ محلہٕ پٮ۪ٹھٕ یتھ محلس یہِ وتھ چھنہٕ اسہِ یِوان اتھِ کینٛہہ مُمکِن چھُ أسۍ گژھو دٔچھُن مُمکِن چھُ أسۍ گژھو کھووُر یعنی أسۍ گژھو گُمراہ
امہِ وتہِ نِش راوو أسۍ یہِ وتھ یۄس چھِ یہِ گژھِ اَسہِ مثلاً مٔشِد گژھِ یا ڈلہِ وتھ لِذا چھُ اَتھ چھُ چوٗنٛکہِ اَنہِ گَٹھ چھُ ظُلمات چھُ اَتھ چھُ ضوٚرَتھ اَسہِ گاش یُس یہِ ہایہِ کہِ یہِ وتھ چھِ یَپٲرۍ دٔچھُن کھووُر چھَنہٕ وتھ کِہیٖنۍ اَمہِ خٲطرٕ چھُ ژونٛگ سیدو شہدا یعنی خُدِ اِمام حُسین علیہ صلاتُ وسلام ییٚمہِ سٕنٛدِ زندگی منٛز یِیہِ سُہ چھُ تٔمِس سیٚزِ وتہِ ہٕنٛز نِشاندہی کران گوٚو یہِ اکھ وَصفیٖنَتُن نجات نہ یِژٕے یٲژ کہِ یہِ چھُ گُمراہ گوٚمُت أمِس چھِ ہاوان وَتھ یِتُے یوت نہٕ کینٛہہ کہِ اَسہِ تھٲو ییٚتنَس لایٹ اَکھ اَمہِ لایٹہِ ہٕنٛز کٲم چھِ پَکَن وٲلِس وَنُن ہُپٲرۍ چھُ دیوار یَپٲرۍ چھِ رَب وَتھ چھِ سیوٚدُے یِژٕے چھِ کَران کٲم اَمہِ علاوٕ چھِنہٕ أمِس ذِمہٕ دٲری اِمام حُسین چھُ اَمہِ علاوٕ تہِ رسول اکرم صلی اللہ علیہ وسلم چھُ فرماوان صفت اکھ اِمام حُسینُن یہِ کہِ یہِ چھُ اکھ وَتھ ہاوان بیٚیہِ چھُ یُس یہِ وَتہِ ڈوٚلمُت آسہِ تٔمِس چھُ تَتھ نایہِ کھالان یُس تٔمِس نجاتَس کُن نی زٕ کامہِ چھُ یہِ کَران اَسہِ منٛز چھُ خۄدا تھٲیِن اَسہِ ہمیشہِ سیدُ الشہدا علیہ صلاتُ وسلامَس سۭتۍ خۄدا کٔرِنۍ اَسہِ مشہوٗر اِمام حُسینَس سۭتۍ یَتھ قومَس منٛز اِمام حُسین علیہ صلاتُ وسلام آسہِ تَمِچ خصوٗصیت چھِ یِہٕے تِم ہٮ۪کَن نہٕ ؤنِتھ اَسہِ رٲو وَتھ کیٛازِ ژونٛگ چھُ تِمَن ہمیشہِ وَتھ ہاوان دوٚیِم یہِ کہِ تِم ہٮ۪کَن نہٕ گُمراہ گٔژھِتھ کِہیٖنۍ چوٗنٛکہِ ہُہ چھُکھ نایہِ منٛز کھالان تہٕ واتناوان چھُکھ بٔٹھِس پٮ۪ٹھ نایہِ ہٕنٛز کٲم چھِنہ یِہٕے ناو چھَنہٕ وَتھ ہاوان کینٛہہ ناو چھِ وَتہِ منٛز پَکناوان یہِ چھُ اَکھ سُہ ؤسیٖلا اَکھ ییٚمہِ سۭتۍ لُکَن نجات میلان چھُ حالہ یہِ چھُ اِمام حُسین علیہ صلاتُ وسلام ییٚمہِ ساتہٕ تِم حیات ٲسۍ ظٲہری حیات یۄس تِہِنٛز ٲس تَمہِ ساتہٕ تہِ ٲسۍ تِم یِہوٚے مِصباح الہُدا صفیٖنتُن نجات بعد شہادت تہِ چھِ مِصباح الہُدا صفیٖنتُن نجات وۄنۍ یِم زندگی منٛز یِم یِمن ٲسۍ تِم ٲسۍ یِہنٛدِ وجوٗدٕ سۭتۍ فٲیدٕ تُلان یابا عبداللہ واریاہ چیٖز واریاہ قراعت چھِ دیٖنچہِ وٕنکیٚس واریاہ ؤرجن چھِ دیٖنٕکۍ اَسہِ چھَنہٕ پتہ صحیح کُس چھُ سیدُ الشہدا علیہ صلاتُ وسلام اوس رسول اکرم صلی اللہ علیہ وسلم سٕنٛدِ ذٔریعہٕ تِہنٛدیو احادیٖثو ہٕنٛدۍ ذٔریعہٕ سیٚزِ دیٖنٕچ قراعت وَنان اَصٕل ؤرجن کُس چھُ دیٖنُک بیٛاکھ گوٚو یہِ کہِ وۄنۍ اِمامَس چھُ غیر از اِمام تھٲیِو تُہۍ ییٖژاہن چھِ أمِس کٲم اگر تۄہہِ 5-8 دیٖن اورٕ یورٕ چھُو دیٖنٕچ قراعت چھُ مثلاً قۄران چھُو تۄہہِ 5-8 برونٛٹھ کَنہِ صحیح کُس یہِ چھَنہٕ پتہ سیدُ الشہدا چھُ اکھ کٲم یہِ کہِ علیہ السلامس کہِ یِمن چھِ ہاوُن صحیح وَتھ صحیح قراعت کۄس دوٚیِم چھُ یہِ کہِ نہ یہِ چھُنہٕ یِتُے یوت کران کینٛہہ بٔلکہِ یِمن چھُ یہِ تھپھ کران نِوان چھُکھ یہِ اصلی جایہِ یوٚتنس یِمن واتُن یعنی یوٚتنس یِمن یہِ قۄران پٔرِتھ یہِ دیٖن سمجھِتھ واتُن چھُ تور چھُ تِمن واتناوان اِمام حُسین علیہ السلام وۄنۍ یِم أسۍ چھِ چوٗنٛکہِ سٲنِس زندگی منٛز چھُنہٕ اِمام حُسین ظٲہِرن کِہیٖنۍ اَسہِ نِش کیٛاہ چھُ کلمات سیٖرت سیدو شہدا تہٕ یُس یہِ محرم صفر یِوان چھُ یہِ محرم صفر چھُ یِوان اَسہِ یِہوے پیغام ہٮ۪تھ کہِ یِم گٔے تِم گٔے یِم تُہۍ چھُو تُہۍ بنٲوُن رہبر رہنُما تہٕ پننہِ بچاونُک ؤسیٖلہٕ بنٲوُن سیدو شہدا یہِ چھُنہٕ کہِ أمِس منٛز چھنہٕ سۄ نہ یہِ چھُ اَمے خٲطرٕ آمتُے یہِ چھُ اَمے خٲطرٕ آمُت یہِ چھُ أچھ کھولان وَتھ چھُ ہاوان یہِ چھُ تھپھ کران مقصدس تانۍ چھُ واتناوان بدبخت تہٕ بدقٕسمت چھِ تِم یِم یہِ ژونٛگ وٕچھِتھ یہِ ژونٛگ دزِ پتہٕ ہاوِ یہِ وَتھ تمہِ پتہٕ ڈلان بیٚیِس وَتہِ کُن بدبخت تہٕ بدقٕسمت چھِ تِم یِمن ناو ییہِ نجاتٕچ ناو یی تِم دپان نہ اَسہِ چھنہٕ یہِ ناو ضوٚرتھ أسۍ وٕچھہون بدل أسۍ کھسو نہٕ بیٛاکھ اکھ قوم کھسہِ یہِ چھُنہٕ ضروٗری کینٛہہ کینٛہہ تٔمۍ پیغمبرن فرموو نہٕ اِمام حُسین علیہ صلاتُ وسلام چھُ مِصباح الہُدا فقط مُسلمانن خٲطرٕ نہ تٔمۍ ووٚن کُلن یُس تہِ ہِدایت ژھانڈان آسہِ یُس تہِ صحیح وَتھ ژھانڈان آسہِ تٔمِس خٲطرٕ چھُ وجوٗدِ اقدسے اِمام حُسین کٲفی سُہ یُس تہِ آسہِ تمیِکۍ معجزات تمیِکۍ کرامات چھِ أسۍ وُنہِ تہِ وٕچھان وُنہِ تہِ تِمن افرادن منٛز یِم اتھ پتہٕ چھِ کہِ حقیٖقت کیاہ چوٗنٛکہِ دُنیاہس منٛز چھِ مُختٔلِف حقیٖقت مےٚ چھُ واریاہ لٹہِ کوٚرمُت عرض تۄہہِ تہِ ما آسیو بوٗزمُت أکِس ایتھیٖسٹس ہیوٚتُکھ ییٚمِس نہٕ دیٖنٕے چھُ تٔمِس ہیوٚتُکھ اِنٹرویو اربعیٖنس منٛز دوٚپُکھ ژٕ کیٛاہ ییٚتہِ کران اگر شی یی تٔمِس چھُ اِمام
اگر سُنی تٔمِس چھُ رسوٗلِ خۄداے سُنٛد فرزنٛد تٔمِس تہِ چھُ رِشتہٕ اکھ اہلِ بیتو منٛز چھُس اگر کرٛسچن یی تٔمِس تہِ چھُ توتہِ دیٖنہِ الٲہی سۭتۍ أکِس پیغمبر سُنٛد کُنہِ کِنۍ یہوٗدی سُہ تہِ ژٕ نہ چھُکھ خۄدا مانان نہ چھُکھ ژٕ 1,24,000 نہ چھُکھ ژٕ دیٖنٕے مانان ژےٚ چھُے نہٕ یہِ آسان ذہنسٕے ژٕ وَنان یہِ چھُ سورُے فضوٗلیاتو منٛز ژٕ کمہِ تناظُر اکھ یور یتھ کربلاہس منٛز کیٛاہ کرنہِ اکھ ژٕ تٔمۍ سُنٛد جواب اوس یُس مےٚ تۄہہِ عرض کوٚر تٔمۍ سُنٛد جواب اوس دیٖنس چھُنہٕ خلاف کٕہٕنۍ یعنی یہِ کُس انسان آسہِ ییٚمِس ونان ژٕ اگر یہِ تھیوری پرکھ چٲنۍ زندگی گژھِ آباد یہِ کیازِ ترٛایہِ بِلاخر أمِس چھُنہ واتُن سُہ کُس مثلاً اَسہِ چھُ مٲلۍ یِمو چھُ اکھ تجرُبہٕ کوٚرمُت سُہ چھُ بیقٕل اِنسان یُس دپہِ نہ یہِ مےٚ مٲلۍ یتھ منٛز تجرُبہٕ کوٚر بہٕ ترٛاوٕ یہِ تجرُبہٕ یوکُن بہٕ کرٕ نَیہِ سر تجرُبہٕ تٔمِس ونن سٲری دوٚپمَس مٲلۍ ٲسٕے 10 قدم برونٛٹھ پوٚکمُت ژٕ پٔکۍ زِ کٔہِم اگر اَسہِ نِش ہدایت چھِ أسۍ چھِ سبق پران یِم کِتاب چھِ کمہِ تانۍ لیچھمٕژ کمو تانۍ پرِ اَسہِ برونٛٹھ تہِ پریکھ أسۍ تہِ چھِ یِہوے پران أسۍ چھِ امہِ سۭتۍ لبان ییٚلہِ موٗجوٗد چھُ تٔمۍ سُنٛد ونُن اوس کہِ بہٕ بنیوس بے دیٖن چوٗنٛکہِ یِم مےٚ دیٖن ؤنِکھ تِمن منٛز اوس نہٕ تی بہٕ ژھانڈان مثلاً بہٕ اوسُس ژھانڈان انسان مےٚ ؤنِو سا انسان کُس چھُ انسان کیاہ چھُ انسان یُس خۄدایَن خلق کوٚر أسۍ چھِ وَنان یہِ چھُ خۄداے سُنٛد آو مقصد تہِ دیُتنَس حیات تہِ دِژنَس أمِس اِنسانَس یہِ چھُ خلیٖفے خۄدا أمِس چھُ بالکُل خۄداے سۭتۍ اکھ ربطہ تُہۍ ووٚن دوٚپُن مےٚ ژھونٛڈ اِنسان مےٚ لوٚگ نہٕ کٲنٛسہِ تۄہہِ ووٚنوُ اَکہِ طریٖقہٕ ہُمو ووٚن بیٚیہِ طریٖقہٕ عیٖسایو ووٚن بیٚیہِ طریٖقہٕ یہوٗدیو ووٚن بیٚیہِ طریٖقہٕ نٔتیٖجتن میانہِ عقلہِ وَیو نہٕ یہِ اِنسان مےٚ دوٚپ مےٚ کَتھ چھُ یِمن دیٖنن تہٕ مکتبن پتہٕ پتے پکُن مےٚ ترٛٲے یِم کُس دیٖن ترٛووُن یُس مےٚ تٔمِس ووٚن کُس اِسلام ترٛووُن یُس مےٚ تٔمِس ووٚن کُس کرٛسچنٹی ترٛٲوٕن یۄس تٔمِس أکۍ کرٛسچنن ؤنۍ کۄس یہوٗدیت ترٛٲوٕن یۄس أکۍ یہوٗدۍ ؤنۍ دوٚپُن مگر مےٚ مۄکلے نہٕ تلاش کینٛہہ بہٕ اوسُس ژھانڈان مکتبہِ انسٲنیت کتہِ پتہٕ بوٗز مےٚ سوشل میٖڈیاہس پٮ۪ٹھ کھوٚت کہِ ہنٛگتہٕ منٛگ ہسا گٔے عراقس منٛز اکھ حرکتھا اکھ اتہِ ہسا چھِ کرورن منٛز گژھان أکِس قبرِ برونٛٹھ کَنۍ کرورن منٛز یہِ وٕچھ مےٚ سوشل میٖڈیاہس پٮ۪ٹھ بہٕ تہِ وٕچھِ بِلاخرے ظٲہرن چھِ یِم تہِ مے ہی انسانٕے وۄنۍ یِم کتھ دیٖنس سۭتۍ چھِ مےٚ چھُنہٕ بہٕ تہِ وٕچھِ یہِ کُس چھُ أمِس سٕنٛدِ قبرِ پٮ۪ٹھ کیازِ چھِ ییٖتیٛاہ لُکھ گژھان تہٕ آز تہِ کیازِ چھِ أمۍ سٕنٛز یاد تِتھٕے کٔنۍ یِوان مناونہٕ زن چھُ أزۍ آمُت شہیٖد کرنہٕ ییٚتہِ ییٖتیٛاہ چھُ دۄہ کھۄتہٕ دۄہ چھُ بڑان ؤری پتہٕ ؤری چھِ تعداد بڑان یِمو منٛز آسان پٔرمٕتۍ لیکھمٕتۍ تہِ سٲری ما آسان ان پڑھ یِمو منٛز آسان جان فہم انسان تہِ سٲری ما آسان بیقٕل بہٕ تہِ دِمہٕ نظرا بہٕ وٕچھِ مےٚ ہسا کوٚر گۄڈٕ أمِس یُس یہِ وَنان چھُ حُسین ابنِ علی مےٚ ہسا وٕچھ یہِ اورٕ یورٕ وٕچھُم پتہٕ ییٚلہِ کِتابن منٛز تھوڑا بہت یا پرژھٕ گٲر کٔر مےٚ باسیو أمِس تہٕ مےٚ چھُ کیٛاہ تانۍ کنیکشن أمِس تہٕ مےٚ چھُ کیٛاہ تانۍ ارتباط چھُ کُس تانۍ چیٖز چھُ اَسہِ رلان پتہٕ دوٚپ مےٚ ٹھیٖک بہٕ وٕچھٕ ہا یہِ کُس رِشتہٕ چھُ اَسہِ بہٕ گژھٕ وۄنۍ اوٗرۍ ییٚلہِ بہٕ یور آس ییٚتہِ سا وٕچھ مےٚ تہِ یہِ بہٕ ژھانڈان ییٚتہِ لوٚب مےٚ سُہ یُس بہٕ ژھانڈان یِہوے ہسا چھُ اِنسان یہِ چھُ اِنسان یہِ چھُ تتھ درجس پٮ۪ٹھ ووتمُت یہِ چھُ پنُن تمام خاندان قۄربان کران انسٲنیت بچاونہٕ خٲطرٕ مےٚ ہسا کوٚر سجدٕ أمۍ سٕنٛدِ قبرِ پٮ۪ٹھ بہٕ اوسُس تنہٕ پٮ۪ٹھ ژھانڈان مےٚ نہٕ وٕچھٕے نہٕ کُنہِ جایہِ مےٚ تہٕ أمِس چھُ یِہوے رِشتہٕ بہٕ ہسا چھُس آز ونان یہِ کہِ ییٚمۍ دیٖنن ییٚمۍ مکتبن ییٚمۍ نظرین یِمو کِتابو یُتھ ہیوٗ انسان بنوو بہٕ چھُس سۄ کِتاب قبوٗل کران أچھ ؤٹِتھ چھُس بہٕ قبوٗل کران یہِ گٔے کرامتہِ سیدو یہِ کیٛاہ اوس بِچور ضلالت أمِس ٲسۍ مُختٔلِف ؤرجن برونٛٹھ کَنۍ ژھانڈان اوس یہِ اِنسانس عیٖسٲۍ اوس وَنان اَکہِ طریٖقُک اِنسان یہوٗدۍ اوس وَنان بیٚیہِ طریٖقُک اِنسان مُسلمان ٲسۍ وَنان بیٚیہِ طریٖقُک اِنسان بیٛاکھ اوس وَنان أمۍ ژھٲنٛڈ صحیح وَتھ صحیح قراتِ اِنسان کیٛاہ چھُ اِمام حُسین آو ژونٛگ ہٮ۪تھ بس وَلہٕ بہٕ ہاوے ژےٚ وَتھ کیٛاہ چھِ وۄنۍ گژھِ ہا یہِ تور نہ گژھِ ہا اَڑِ وَتے ما بِچور روزِ اِمام حُسین کھول نایے دوٚپنَس پَکھ بہٕ وَنَے ژےٚ واتنووُن کربلا یِم چھِ تِم یِم کربلاہس منٛز کینٛہہ درس رٹان یہِ اوسُس بہٕ ٲدۍ تہِ أکِس جایہِ کتھ کران یِژھٕے چھِ کتھا اکھ ؤژھ دوٚپمکھ میٖراث یُس تران چھُنہ میٖراث اگر مےٚ ترِ مٲلۍ سُنٛد میٖراث 5 کنال زٔمیٖن بیٚیہِ تریم مکان یورٕ آسہِ مےٚ 2 کنال ہیوٚتمُت مٔلۍ یہِ 2 کنال چھُ مےٚ زیادٕ ٹوٹھ کیازِ چھُ مےٚ پانہٕ ہیوٚتمُت مٔلۍ میٖراثس
میٖراث چھُنہٕ مےٚ تیٖتۍ اَتھ سۭتۍ چھَنہٕ مےٚ پریشٲنی کماوُن چھا مےٚ چھُ مٲلِس نِش 10 کنال کیازِ واتناو تی چھُ گوٚمُت سٲنِس دیٖنس اوس عٲدۍ اکھ آمُت تٔمۍ کٔر یِمے سوال دوٚپمَس مسلہٕ چھُ یِہوے دیٖن چھُ اَسہِ میٖراثن توٚرمُت یہِ چھُ بٕڈِ ببس پتہٕ اوس اَسہِ مٲلِس پتہٕ ووت اَسہِ رٲچھ کرٕنۍ چھنہٕ ضروٗری اگر مےٚ کینٛہہ کوٚرمُت چھُ بہٕ چھُس تتھ رٲچھ کران أسۍ چھِنہٕ اِتھ کٔنۍ اتھ دیٖنس منٛز وٲرِتھ گژھان کِہینۍ حالا وٕنکیٚس وۄنۍ اگر أسۍ ہٮ۪کو بہٕ اُنوانہِ مِصباح الہُدا و سفیٖنۃ النجات یِتھ کٔنۍ مےٚ عرض کوٚر اَسہِ نِش چھِ سیٖرت سیدو شہدا علیہ السلام اَسہِ نِش چھُ خۄطبات اِمام حُسین مگر مسلہٕ چھُ یہِ کہِ أسۍ کِتھ کٔنۍ چھِ یِمن وٕچھان أسۍ کِتھ کٔنۍ تاحد زان کہِ أسۍ وٕچھو وۄنۍ اگر أسۍ اِمام مانان چھِنہٕ أسۍ یِم أمۍ فرمومُت کینٛہہ چھُ مےٚ تہِ گوٚژھ آسٕنۍ پتہ أمۍ کیاہ چھُ ووٚنمُت یہِ گوٚو اکھ بیٛاکھ گوٚو نہ یہِ چھُ اِمام أمۍ سُنٛد کلام چھُ حُجت اِنی تارکو فی کُمہٕ نہ اِن کہِ تُہۍ کٔرِو احترام نہ یِم چھِ تُہٕنٛدۍ مرجع تُہۍ پٔکِو یِمن پتہٕ پتہٕ یہِ یِم ونان تی چھُ کرُن اصل چھُ قۄرآن قۄرآنس مُطٲبق یۄس زندگی چھِ سۄ چھِ اہلِ بیتن ہٕنٛز لِذا چھِ اہلِ بیت بنان سٲنۍ مرجع سٲنۍ رہبر سٲنۍ اِمام چوٗنکہِ تِہنٛز زندگی چھِ مُطابق وا قۄرآن یہِ یِم ونان یہِ یِم کران یہِ یِم کٲنٛسہِ ہٕنٛدِس کرنس پٮ۪ٹھ یتھ یِم ژھۄپہٕ کران ترٛیشوے چیٖز چھُ حُجت مگر کر عملن حالانکہِ یہِ آسیو تۄہہِ بوٗزمُت یہِ خۄطبہٕ مشہوٗر سیدو شہدا علیہ الصلوۃ والسلام سُنٛد کربلا برونٛٹھ یا کربلاہس منٛز أتھۍ تناظُرس منٛز کہِ اِمام چھُ فرماوان الا ترون ان الحق لا يعمل به والباطل لا يتناهى عنه آیا الا ترون آیا تُہۍ چھُو نہ وٕچھان حقس پٮ۪ٹھ چھنہٕ عمل یِوان کرنہٕ کینٛہہ ان الباطل لا يتناهى عنه بٲطِل نِش چھُنہٕ کٕہٕنۍ یِوان رُکاونہٕ کِہینۍ لِیرغب المؤمن فی لقاء اللہ محقا یِمن حالاتن منٛز پزِ مومِنس یہِ کرُن کہِ پننِس خۄداوندِ مُتعال سٕنٛدِ مُلاقاتٕچ آرزوٗ کرٕنۍ یعنی یہِ چھُ بدتریٖن صوٗرت أکِس اِنسان سٕنٛزِ زندگی منٛز پتہٕ چھُ فرمان فإنی لا أرى الموت إلا السعادة یِمن حالتن منٛز چھُس بہٕ زانان موت پننہِ خٲطرٕ سعادت والحیات مع الظالمین الا برما چوٗنکہِ یِم نہٕ حقس پٮ۪ٹھ عمل کران یِم نہٕ بٲطِل نِش رُکاوان یِم چھِنہٕ عٲدِل کینٛہہ یِم چھِ ظٲلِم ظٲلمن سۭتۍ زندگی چھنہٕ مےٚ پسنٛد کِہینۍ بہتر چھُ ییٚمہِ دُنیا نِشہِ نیرُن یہِ چھُ ساسہٕ بَدیو درسو منٛزٕ کربلہُک اکھ درس یعنی یُس یہِ کربلا ٲسۍ پران چھِ یُس یہِ مکتبے عاشوٗرا ٲسۍ پننہِ جایہِ وَنان یہِ چھُ تَمیُک اکھ ورقا اکھ یا اکھ پیراگرافا اکھ بٔلکہِ پیراگراف تہِ کمٕے اِمام حُسین چھُ اتھ خۄطبس منٛز اَسہِ کینٛہہ درس دِوان یِم اَسہِ پرٛٮ۪تھ ساتہٕ بکار چھِ اکھ چھُ یہِ کہِ یِتھ کٔنۍ امیٖر المومنیٖن علیہ الصلوۃ والسلامس اکھ نفر چھُ یِوان کہِ یا علی حقس پٮ۪ٹھ چھُکھ ژٕ کِنہٕ حقس پٮ۪ٹھ چھِ تِم یِم ژےٚ اپوزِٹ چھی کیازِ تِمن تہِ چھُ پیغمبرس سۭتۍ رِشتہٕ ژےٚ تہِ چھی پیغمبرس سۭتۍ رِشتہٕ تِم تہِ چھِ مُسلمان ژٕ تہِ چھُکھ مُسلمان امیٖر المومنیٖن چھُ فرمان نہ یِتھ کٔنۍ مہٕ سونٛچ ژٕ کینٛہہ مسلہٕ چھُ حق ژٕ پرزناو گۄڈٕ حق کیاہ چھُ اعرف الحق حق پرزناو پتہٕ وٕچھ تتھ سۭتۍ کُس چھُ سُے چھُ ژٕ مہٕ وٕچھ یہِ کۄکھ حتاکہِ اکھ رٮ۪وایت چھِ تٲریٖخی رٮ۪وایت تہِ چھِ یہِ اکھ رِشتہٕ دار چھُ یِوان نزدیٖکی رِشتہٕ دار چھُ یِوان امیٖر المومنیٖن علیہ الصلوۃ والسلامس پٮ۪ٹھ پتہٕ چھُس تٲریٖخی قضایا ونان یِم پتھ کُن گُزرے پتہٕ چھُس عرض کران کہِ یا امیٖر المومنیٖن وۄنۍ کیازِ چھُ اَسہِ یِمن چیٖزن دل دیُن یہِ مۄکلیو وۄنۍ وٕچھو انشاء اللہ خۄدا کرِ قیامتس منٛز پننُے تتہِ کرِ سُہ امیٖر المومنیٖن چھُ أمِس ٹوکان دپان یہِ چھُ صحیح ٲخری فٲصلہٕ چھُ پگاہ روزِ قیامت کُس کرِ کُس آسہِ سُہ ننہِ تٔتی مگر تمیُک مطلب چھُنہٕ کہِ تُہۍ ترٲیِو حق مثلاً ییٚمۍ کھیو أمِس حق وَلہٕ سہلٕے چھُ وَلہٕ خۄدا کرٮ۪س پانے تُہۍ کھیوٚو نہ ژےٚ اگر پتہ چھِ ژٕ کیازِ چھُکھ نہٕ یہِ وۄنۍ چھِ ژےٚ چھی حقٕچ تہٕ بٲطلٕچ پانہٕ ؤنۍ ژےٚ چھی گوٚمُت مُغالطہٕ
اعرف الحق ژٕ پرزناو حق مُہِم چھِ حق پرزناوُن مُہِم چھِ حق ییٚتنس تہِ چھُ اِمام حُسین علیہ صلاتُ وسلام یہِ اَسہِ وَنان کہِ یَتھ معاشرس منٛز بہٕ زندگی کران چھُس تَتھ منٛز چھِ بٔڑ اکھ بٮ۪مٲرۍ یہِ لٔجمٕژ کہِ لُکن چھِنہٕ تشخیٖصِ حق کِہینۍ اگر أسۍ کٲنٛسہِ تہِ وَنو اِمام حُسین کیازِ درٛاو ییٚلہِ سٲری بیٖٹھ گرن منٛز اِمام حُسین کیازِ درٛاو أسۍ سٲری تٔمِس وَنان چوٗنکہِ یزیٖد بنیو حٲکِم چھا چوٗنکہِ گۄڈٕنیتھٕے چھُ اِمام حُسین پانے فرمان بہٕ نسا کرنہٕ بیعت أمِس پٮ۪ٹھ یہِ چھُ شارب الخمر یہِ چھُ مُعلِنُن بالفسق یہِ چھُنہٕ جان کیریکٹر اِنسان بہٕ نسا کرنہٕ أسۍ چھِ وَنان ایٚکٕسٹریٖم کاز یُس چھُ یا بقولہِ یِم عُلما فرماوان چھِ علتِ تامہ یۄس چھِ یہِ ہسا چھُ سُہ کہِ یزیٖد بنیو خلیٖفہٕ اِمام حُسین درٛاو بغاوت اِمام حُسین چھِ وقتن فوقتن مُختٔلِف بٮ۪مارٮ۪ن ہٕنٛز نِشاندہی تہِ کران یعنی یزیٖد بنیو خلیٖفہٕ یہِ بنیو نہٕ ہنٛگ تہٕ منٛگ خلیٖفہٕ اَمہِ برونٛٹھ چھِ واریاہ چیٖز گٔمٕتۍ یَتھ معاشرت چھِ واریاہ قٕسمٕکۍ زنٛگ تہٕ بٮ۪مارِ لٔجمٕژ ییٚمیُک اکھ بوٚڑ بارٕ نٔتیٖجہٕ وٕچھان چھُو تُہۍ کہِ یزیٖد بنیو تۄہہِ خلیٖفہٕ یہِ چھُ امیُک اکھ چھُ یِہوے اِمام حُسین فرمان کہِ یُس معاشرس بٮ۪مٲرۍ لٔجمٕژ چھِ سُہ چھُنہٕ یُتُے یوت کینٛہہ کہِ اکھ ظٲلِم بنیو حُکُمران پانے چھُ فرماوان قال رسول اللہ صلی اللہ علیہ وآلہ وسلم من رأى سُلطانن جائرن یہِ تہِ چھُ خۄطبے سیدُ شہدا یُس ہسا وٕچھِ أکِس ظٲلِم جٲبِر حُکُمرانس پتہٕ وَنہِ نہٕ کینٛہہ کلام سۭتۍ کرِ نہٕ کینٛہہ اَتھو سۭتۍ کرِ نہٕ کینٛہہ یُس تہِ سُچویشن آسہِ خۄدا ترٛایہِ تٔمِس تٔتھۍ جہنمس یتھ جہنمس أمِس حٲکِمس ترٛایہِ مگر امہِ برونٛہِم یہِ حٲکِم کیازِ بنیو حٲکِم وۄنۍ یِمن ہسا چھِ اکھ بٮ۪مٲرۍ لٔجمٕژ یہِ کہِ یِمن چھُ یہِ تشخیٖص روومُت حق کیاہ چھُ تہٕ بٲطِل کیاہ چھُ حق چھُنہٕ وۄنۍ اثر انداز اَتہِ گژھان کینٛہہ یعنی حقُک اثر چھُنہٕ اَتہِ کینٛہہ خُدِ حق کیاہ چھُ سُہ کرٕ بہٕ عرض سُہ چھُنہٕ گژھان کینٛہہ بٲطِل چھُ وۄنۍ نارملایز گوٚمُت یِتھ کٔنۍ سٲنِس مثلاً کُلہم وٕنکیٚس معاشرس منٛز چھُ گۄناہ چھِ گٔمٕتۍ عٲدی ییٚلہِ کانٛہہ چیٖز ییٚلہِ گۄڈنِچ لٹہِ گۄناہ کرِ اِنسان کھۄژان چھا ییٚلہِ پتہٕ وارٕ وارٕ گژھِ پتہٕ چھُنہٕ باسان یہِ چھُ نارمل چیٖز ساروی کھۄتہٕ بوٚڑ گۄناہ چھُ یہِ کہِ یہِ چھُ رٮ۪وایتن منٛز کہِ ییٚمہِ ساتہٕ گۄناہ أسۍ مانو صُبُک گۄناہ کرُن مانو ہے چلان چھُ وۄنۍ کیاہ گژھِ یتھ آز سٲنۍ یِم جوان چھِ پٔرمٕتۍ لیکھمٕتۍ ونان نارملایز گژھُن کانٛہہ چیٖز کہِ اکہِ وقتہٕ اوس اگر ژوٗر کانٛہہ کرِ ہا باقین ٲس تھر تھر اژان أسۍ ییٚلہِ لۄکٕٹۍ ٲسۍ اگر خوٗنہِ ناحق کُنہِ جایہِ پیٚیہِ ہا دپان بس اگر بوزہو یا فلٲنۍ جایہِ ہا گوٚو قتل 100 کِلوٗمیٖٹر دوٗر تہِ اوس آسان تھر تھرٕ یہِ کِتھ کٔنۍ مورُکھ ناحق کِتھ کٔنۍ مورُکھ یہِ اوس تصوُر کران گژھان مُشکِل آز چھُ نارمل مٲرِن کھیٚیِن کٲنٛسہِ ہُنٛد زٔمیٖن کھیٚیِن کٲنٛسہِ ہُنٛد سڑک کھیٚیِن کٲنٛسہِ ہُنٛد ناموٗسس پٮ۪ٹھ یہِ چھُ نارمل یہِ چھُنہٕ تیٖژ چیٖز لِذا چھُنہٕ آز باسان یِم بوٚڑ مسلہٕ کِہینۍ تہٕ دیٖندار ییٖتیٛاہ گۄناہ چھِ کران تیٖتۍ چھِنہٕ بے دیٖن کران کِہینۍ وۄنۍ نارملایز چھُ نارمل چھُ چلہِ سہلٕے چھُ بقولہِ اکھ اُستاد عمر سعدن دوٚپ وۄنۍ اگر بہٕ اِمام حُسین قتل کرن بہٕ کرٕ کٲم بہٕ گژھٕ خانہ کعبہٕ تتہِ پرٕ نٮ۪مازِ 2 رکٲژٕ استغفارچہِ خۄدایس لاگہٕ نیاے دپس خۄدایا بنٛدٕ چون آو مےٚ بخش تہٕ سُہ بخشہِ کیازِ وعدٕ چھُنہٕ کوٚرمُت بہٕ بخشو سُہ بخشہِ تہٕ مۄکلیو نارملایز گوٚو گۄناہ کرُن مسلہٕ چھُنہٕ کِہینۍ یِتھے کٔنۍ بنیو بٲطِل بنیو معموٗل یہِ بنیو نارمل اکھ چیٖزا اکھ عٲدی چھِ سٲری وۄنۍ گۄناہ کرنس ییٚمہِ ساتہٕ معاشرس منٛز ظُلم غٲر حق ظُلم معموٗل بنہِ تہٕ عدل انصاف بنہِ اکھ استثنٲیی چیٖز ایٚکسیپشنل یعنی تُہۍ وٕچھِو یہِ بالکُل برعکس گۄناہ ظُلم گوٚژھ گژھُن سٲنِس اِنسٲنی معاشرس منٛز کُنہِ ساتہٕ أسۍ چھِ لازِم الخطا بِلاخر أسۍ چھِنہٕ معصوٗم کینٛہہ میانہِ زندگی منٛز گژھِ کانٛہہ گۄناہ ہو سانہِ روزمرہ زندگی اجتمٲعی زندگی منٛز گژھِ کُنہِ ساتہٕ غلط یہِ تھٲیزیو یاد گژھِ کُنہِ ساتہٕ غلط عٲدی کیاہ چھُ نارمل کیاہ چھُ نہ أسۍ چھِ سٲری ٹھیٖک کُنہِ ساتہٕ چھِ بٮ۪مار پیٚوان وۄنۍ ییٚمہِ ساتہٕ برعکس گژھِ یعنی پرٛٮ۪تھ دۄہ آسہِ ظُلم گژھان کُنہِ ساتہٕ آسہِ عدل گژھان تتنس چھُ اصلاح ناگُریز گژھان تتنس چھُ ضروٗری پیٚوان اصلاح کرُن تہٕ امیٖر المومنیٖن سُنٛد فرزن امامِ حُسین علیہ الصلوٰتُ وسلام فرمان ییٚلہِ بہٕ یِم حالت چھُس وٕچھان پننِس پانس چھُس باقیو خٲطرٕ
kھۄتہٕ زانان زیادٕ مسؤول تہٕ ذمہٕ دار یِم حالات صحیح کرنٕکۍ وَلو چھِ اَمہِ خٲطرٕ پیٚتن مےٚ کانٛہہ تہِ قۭمَتھ برونٛٹھ کُن دیُن بہٕ ہٮ۪کہٕ نہٕ ژھۄپہٕ کٔرِتھ کینٛہہ وۄنۍ اَنہٕ اگر نہٕ اِشتِباق گژھِ وۄنۍ اَنہٕ احق غیرہ باقین نِش چھُس بہٕ حق تھاوان ژوٚر کہِ بہٕ کرٕ اصلاح اِنما خرجتو لطلب الاصلاح حالات گٔے خراب بٲطِل بنیو معموٗل گۄناہ بنے معموٗل غٲر شرعی چیٖز بنے معموٗل جان ثواب یِم گٔے وۄنۍ استثنٲیی ہُمۍ کوٚر تۄہہِ چھو پتہ ہُمۍ کیٛاہ کوٚر ہُمۍ کوٚر فلٲنۍ جان کٲم أمۍ کٔر جان کٲم ییٚلہِ کہِ یہِ گوٚژھ ہمیشہِ کرُن جان ییٚمہِ ساتہٕ یہِ چیٖز بنیو اِمام حُسین دوٚپُن نہ اَتہِ نَس چھِ علم وۄنۍ تُلٕنۍ حق کیٛاہ چھُ خۄدِ خۄدا پروردِگارِ عالم چھُ حق پانہٕ خۄداے سُنٛد دیٖن چھُ حق ذالِکَ بِأَنَّ اللّٰہ هُوَ الحق خۄدا چھُ پانہٕ حق تٔمۍ سٕنٛدۍ احکام چھِ حق تٔمۍ سُنٛد قۄرآن چھُ حق تٔمۍ سُنٛد دیٖن چھُ حق خۄدا چھِ أسۍ مانان احکامن چھِ أسۍ وَنان مثلاً انجام دِمو قۄرآن چھِ أسۍ زانان یہِ چھُ صحیح تہٕ یہِ پرو بالکُل پران ہُہ پتہٕ کُس مُشکِل چھُ أسۍ چھِنہٕ حقس پٮ۪ٹھ تیٚلہِ عمل کران علما فرمان نہ اکھ گوٚو پرزٕناوُن خوب پتہٕ اتھ دٲیرس منٛز اژُن بیاکھ گٔے عمل کرٕنۍ قۄرآن چھُ حق یہِ چھُ سٲری أسۍ تھاوان تالہِ پٮ۪ٹھ أسۍ تھاوو نہٕ قۄرآن بۄنہٕ کَنۍ کینٛہہ یہِ چھُ کیازِ یہِ چھُ کلامے خۄدا اتھ منٛز چھِ ذِکرِ خۄدا یُس پانہٕ حق چھُ خوب یہِ چھُ مٲنِتھ قۄرآنس پٮ۪ٹھ گٔیا عمل نہ خوب یہِ چھُنہٕ کٲفی کینٛہہ احکامات یِم أسۍ بجا اَنان چھِ آیا یِمن چھا یُتُے یوت کہِ اَسہِ اوس نٮ۪ماز روزٕ حج زکات خُمُس یِم چیٖز اَسہِ ؤنِکھ یِم یہِ أتھۍ طٔریٖقس منٛز أتھۍ تناظُرس منٛز أسۍ چھِ یِم ادا کران تہٕ اَسہِ ووت حق نکھ دَپان نہ یہِ چھُ اِبتِدا امیُک اثر گژھِ ضروٗری آسُن اگر نہٕ آسہِ یہِ چھُنہٕ ادا گژھان کِہینۍ کماکان کہِ یۄس جامعہ یۄس معاشرٕ اِمام حُسین علیہ الصلاتُ وسلام سٕنٛدِ وِزِ اوس مسلہٕ کیٛاہ اوس سٲری ٲسۍ یِمن احکامن پٮ۪ٹھ عمل کران تہٕ سانہِ کھۄتہٕ ٲسۍ بہتر کران اَسہِ چھُنہٕ زالین گژھان زٕہٕنۍ سیوٚد اَسہِ چھُ شکٕے سورہ حمد چھا أسۍ سیوٚد پران کِنہٕ نہ قۄرآن پرو چھنہٕ پتہ یہِ قۄرآن چھا صحیح کِنہٕ نہ تِم ٲسۍ اہلِ زبان تِم ٲسۍ قۄرآن تہِ صحیح پران تِم ٲسۍ ذِکر تہِ صحیح پران تِم یۄس تہِ کٲم ٲسۍ کران سۄ ٲس آسان لفظن صحیح اما مسلہٕ کیٛاہ اوس حاکمیت خۄدا ٲسۍ نہٕ مانان کِہینۍ یِتھ کٔنۍ آز مُسلمان چھِ کران أسۍ سا پرو نٮ۪ماز أسۍ کرو سورُے مگر آیا أسۍ کروا پنُن پان سرینڈر تسلیٖم خۄدایس برونٛٹھ کنہِ نہ تتہِ نس وٕچھو أسۍ پنُن تہِ یُتھُے آز اسلٲمی دُنیاہس منٛز وٕچھان چھُ اسہِ چھُ خۄدا ونان مؤمِن چھِ ؤلی مؤمِنن ہِنٛدۍ مؤمِن یِمو ایٖمان اوٚنمُت چھُ اگر أسۍ عموٗمی تناظُرس منٛز وٕچھو سٲری مُسلمان چھِ یِم چھِ اکھ أکۍ سٕنٛدۍ ؤلی سرپرست تہِ چھِ دوس تہِ چھِ ہم محاذ تہِ چھِ مگر وٕنکیٚس کیٛاہ چھِ یِم اکھ أکِس خٕلاف میدانہِ جنگس منٛز لڑان کیازِ چوٗنٛکہِ یہِ چھُ یِمو پوٚرمُت یہِ چھِ یِم بہتریٖن پٲٹھۍ پران مگر یِم چھِنہٕ قبوٗل کران حٲکمیتِ خۄدا کینٛہہ کہِ پٮ۪ٹھ چھُ اکھا یُس حٲکِم چھُ ییٚمہِ سٕنٛدِ ذٔریعہٕ أسۍ برونٛٹھ کُن چھُ پکان یہِ رِشتہٕ ییٚمہِ بنوو یہِ وِلایت یۄس أمۍ دِژ یہِ کِتھ کٔنۍ چھِ پکناوٕنۍ بِلاخرے اَسہِ چھُ تِمنٕے احکامن تحت زندگی گُزارٕنۍ یِم خۄداوندِ مُتعال فرماوان اِنما المؤمنوٗنَ اِخوہ تُہۍ چھِو پانہٕ ؤنۍ بٲے فصلِحو اصلاح کٔرِو پننٮ۪ن باین منٛز ییٚلہِ فساد گژھِ تیٚلہِ چھُ اصلاح کرُن خوب سُہ تروو بدلہٕ چیٖز کٔرۍ مےٚ مون ہُہ دُشمن ہُمِس مون مےٚ دُشمن حٲکمیتِ خۄدایس ییٚمہِ ساتہٕ اِنکار کوٚر تمہِ ساتہٕ چھُ حق ضایہِ گژھان بالکُل چھِ یِہے صوٗرت در زمانہِ سیدو نٮ۪ماز چھِ مسجد چھِ آباد حرم چھُ آباد حرمِ خۄدا چھُ آباد مگر حکوٗمت کُس چھُ کران یِمنٕے نٮ۪ماز گُزارن قۄرآن خانن حٲفِظن یِمنٕے پرہیزگارن یُس حکوٗمت کران چھُ سُہ چھُ یزیٖد
युस बिल्कुल तिम कामि करान छु यमन न इजाजत खुदा तो खुदा सुंद रसूल दिवान छी हुकूमत छु सु करान नाव छु खुदा सुंद इमाम छु अथ मज ये फरमावान अला तरौना आया तुह छु ना वुछान सवाल यानी सवाल छु करान तुह छु ना वुछान हक छु हकस पेट छन अमल गसान तुह छु ना वुछान बह यामन ओस ना खुब यह अपुज चूंकि अगर न वनस सह कर ब्याक सवाल अगर तुम वनान छो हकस पे अमल गसान अख शारिबुल खमर अख फासिक फाजिर कित कन बनो इमाम जुमा तो वल लखरे यमिस नी दीन रटान इत कन अस मुजतहिद वनकस अस अगर दीनी कह मसल पे कमिस पृछो मुजतहिद यम सात यजीद हाकिम युस दीनी मसैलन जवाब वन सह कुस वन सह यजीदस वन यजीद छुना अपॉइंट करान नफरन कि ग फलान मदरसस गो फलान यूनिवर्सिटी गोस वाइस चांसलर अत यूनिवर्सिटी मज क्या कर अत मज लुकन दीन हेचन यम कुस दीन वन सह दीन हेक यम वन यजीदस खिलाफ सह दीन हेक यम वन शुरब खमरस खिलाफ असलन अबदा चूंकि अगर यम सह दीन वन सवाल ग यजीदस पे लिजा हुकूमत करनाउन यजीद बिनाम खुदा नाव गस रोजुन ला इलाहा इल्लल्लाह मगर हुकूमत गस करुन यजीद इमाम हुसैन तु छु ना वुछान न हेक न कहन वन वुछान पत क्या गो अमुक मतलब गो अगर तु यम वुछान छु तुहद छप करन ति हराम तुहद छप करन हराम खामोशी मकतबे सईद शुहदास बा हिकमत अमली छु अथ मज पत फरमावान या बेस अकिस खुतबस मज कि यिथ कन तह पन्निस जमानस मज तग्यो हक वनुन तिथ कन वनियो यह इमाम हुसैन काम खफ्त जमीरन तिम तुलिन हुशार कर सवालन पे यह काम जनाब ज़ैनब यह तरीक बेहतरीन तरीक सवाल कर सवाल करो जो सवाल करो 3 सवाल 4 सवाल इंसान पत तरह फी मे क्या दलील मे क्या सवालन पे सवाल कर मे क्या दलील खफ्त जमीर अम सो इमाम हुसैन यह कर अल्लाह तारा तुह ना वुछान तुह ना वुछान तुह ना वुछान वन कुस ना इस वन ना गो तमिस बिचारस सह जोर शुंगित अगर वुछान तेल क्या तुम पन इखलाकी शरई जिम्मेदारी नख यह अगर अस सव कि क्या तो बल्कि सवाल कि आया तुह ना वुछान तुहदिस दुनिया मज तुहदिस जमानस मज तुहदिस इलाकस मज तुह पान तुहदिस वजूदस मज छन हकस पे अमल गसान बातिलस नश रुकावान कहें खूब तुहद स्टैंड कतन या मे यह वन ना या अब्दुल्ला बह यथ महलस मज बसान बह यथ इलाकस मज बसान मे पन्निस वजूदस अंदर हाकिमियत हकच तत हक योत बातिल खूब अगर यह पोज आसि मे अम पत बोजुन तेल सईद शुहदा सुन मे अमल तथ पे कर्म यछान इमाम हुसैन बहुत बरी अगर मे सवाल कर कि करान सईद शुहदा अगर मे मज पज पे मेनिस इलाकस मज मेनिस गरस मज मेनिस वजूदस मज यथ दुनियास मज यथ मज खलीफतुल्लाह छुस अगर तथ मज यम चीज करान ओस मे वनान अगर न बदलत हेका खुदायस मंग मे सोज मौत वत नेर क्या यीचा जिंदगी यथ माहौलस मज कर सो चाने खतर जिल्लत जिल्लत अलाव छे कहीं खो मोमिनस खतर जिल्लत मोमिनस इज्जत दिवान खुदाय अख इज्जत खुदायस बे मोमिनस बे रसूलस खो मोमिन हेक न जिल्लत जिंदगी गुजारित कहीं खूब वन अगर न हेकान कर कित कन बर्दाश्त करान यमन जालिमन मज जिंद यह प्रथ कह प्रथ जमानस मज यह प्रथ जमानस मज सवाल खूब अगर कुन मुआशरस मज जुल्म हाकिम आस जुल्म हुकूमत कुन तरीक यम पानस वनान आसान मुहिब शी पैरोकार सैयदो शुहदा इमाम हुसैन अलैहिस्सलाम सन तिमन स्टैंड कह नत कह नुन स्टैंड तुथ नुन युथ वाजिह तुथ नुन ये तमिस पानस कन्फ्यूजन तो लुकन तुल कन्फ्यूजन इमाम हुसैन अलैहिस्सलाम या होर या योर मंजबाग वथन तर कुन जाए खसूसियत मकतब आशूरा सह या हक या बातिल मंजबाग कहन वत
हक तह वाजह करान वाजह बिल्कुल तक हत्ता शिमरस तह रोजान कन्फ्यूजन कि यह इमाम हुसैन वनान तथ मज मा कह शक शुबा बातिल तथ कन वाजह करान कि शक रोजान बातिल छा कि बाजी हक तो बातिल तथ कन बयान करान हकस तह कन्फ्यूजन बातिलस इस बोजान सह दपान मे तो फिक्रे यह क्या दलील खूब अगर यम चीज आसन तो जुल्मस यह कानूनुक नाव मत हुकूमत कह कर जुल्म अमिस दपो क्या जुल्म कर दपान यह कानून युत आजकल वुचान युत आजकल वुचान यथ हुकूमतस मज कानून हसा कानून क्या जुल्म कर चाहे सह तुहदिस हकस पे जुल्म गि चाहे सह तुहदिस कुन इज्तिमाई हकूकन पे गि तह दिनो न तुह आवाज तुलो तथ पे गि जुल्म पत वो यह क्या गो दपान कानून अगर जुल्मस खिलाफ आवाज तो कानून फुटरावान कानून फुटरावन यह गलत मगर यह कानून कुस वनान यह कानून कम बनो अख तम यह जालिम हाकिम बनो ब्या तम यम खफ्त रूद यमो योर इस्तिकामत कर कहें हक पावन सह यम जरिए पावन यजीदन कर कि तमस पानस पता यह क्या दलील सह अमुक वाकफ मगर तमस यह कोशिश कि लुक गन समझन हक क्या तम कोर तम वक्त सोरे मीडिया इस्तेमाल अम खतर कि हकस वन बातिल बातिलस वन हक इस तम वक्त तमिस जराए इबलाग वसाइल तम सारी कर तम इस्तेमाल अम खतर कि सैयद शुहदा अलैहिस्सलातु वस्सलाम गस न मान यह हकस पे इत आज ग मीडिया इस्तेमाल गसान कम खतर अख सह बयानिया ब्रोट कन त्रावन यह जालिम हाकिम वनान हक क्या सह तर फिक्रे बिलाखिर अस कित कन बोजो अस कत तर फिक्रे फलान जाए अगर कह मसल गो यह हक कि यह बातिल अस वसील यम कि जरिए अस खबर वातान यम सात सह वसील अस वन कर सह यह अम खतर कि नसा यह खबर तुम बोजान यह बह तुह वनान ती सही मोकलो यह मोकलो अला तरौना इलल हक ला यौमुल बी तुम वुचान हकस पे अमल गसान कित कन गसान खूब हक उस हावन आव बदल यम सात कह ताकतवर हाकिम सह दी पानस एहतसाब करने कहें मसलन बह वन कुन स्टेटस हेड बहुस काम करान मे कुस है जवाब यथ जमहूरियत किस सेटअपस मज कुस है मे जवाब प्रत अकिस अवाम किस फर्दस यह हक यह जमहूरियत दिवान सह गस मे जवाब मगर तम जरिए थोमुत सारी मा इन मे गर वल सह सारी समझन tin अख बुथ आसान थोमुत मसलन अख वसील अत मज यम जर्नलिस्टस यम करान प्रेस कॉन्फ्रेंस निवान हाकिमस दपान से यथ मुद्दस पे वन सा यम मुख्तलिफ सवाल करान यम कहद रिप्रेजेंटेटिव आसान अवाम यम सवाल करान अमिस हाकिमस अम सुंद एहतसाब करान पत त्रावान ब्रोट कुन वह है क्या दलील बह यम अमिस ब्रोट कुन मोकलो वनतन क्या वनतन बह कर 10 वरियन हुकूमत बस चुकुस गो बह वन ब्रोट कुन ना वन सवाल दिमे कर ना वन जवाब मोकलो क्या दिख गो मेरी मर्जी इमाम हुसैन अत वन यह हकस पे अमल गसान कहें तम चीज यमन आइडियोलॉजियन पे हाकिम हुक्मरानी करान सह कर सह पन्ने खतर इस्तेमाल वल मजहबी तिथ कन कर डेमोक्रेसी तारीफ तिथ कन कर दीनस तारीफ युस तमिस पन्नन मफादातन खतर बराबर इमाम हुसैन यह जुल्म हक यह कहें तो यह ताकत हक बनान कहें तह मज आसान साहिब मुताला तुह करजो यमन खुतबन तो जनाब ज़ैनब कुबरा सलाम खुतबन पान वन मुवाजन तुह वो अकै कथ यम सारी वन बिल्कुल यह लफ्ज बदल नफर ब्या मगर यस कथ इमाम हुसैन फरमावान बिल्कुल सही निशानदेही करान जनाब ज़ैनब शरीकतुल प्रत चीजस मज शरीक प्रत चीजस मज शरीक वन अस क्या करुन
अगर अस वो आज यूता वक्त यूता सरमाय तो यीचा एनर्जी सरफ करान मकतब सैयदो शुहदा तथ मज गोडनथी अस करें हकच मारिफत हासिल इअरफिल हक शरह लिख वारियो नहजुल बलागास तथ मज शरह लिखान इब्न अबिल हदीद मुअतज़िली मजहबुक सुन्नी मजहबुक मारूफ तरीन शरह तथ मज बाजी चीज लिखान कि यम चीज हसा गसान यम अकिस इंसान यम कलिमात वनान इंसान हरतन इंसान सिंह जबान कित कन हेकन यह हेकि खुदा वनित यम कलिमात मगर खुदा नसा तम बंद बनमत यमन मज तम पन लिसान त्रमज सोई कत वन पे यमन खुतबन करान पे वन कि जुमल मौला अमीर अल मोमिनीन अलैहिस्सलातु वस्सलाम सुन युस पज सन सिंज मील सद लेखुन सह हसा यह बाद कलाम खुदा कलाम बशर अगर वो अफजल तरीन कलाम हसा इअरफिल हक हक परजनाओ इमाम हुसैन यह फरमान अला तराउना अन्नल हक ला यौमुल अबी खूब ये ऐ पत हक कत कर दारी फिक्र तथ पे अमल गसान कि लिजा क्या अत किताबुल्लाह सुन्नत रसूलुल्लाह सल्लल्लाहु अलैहि वसल्लम बे सीरत अहल बैत अलैहिमो अत तनाजुरस मज ये इन मुताला कर अत पे गौर फिक्र कर गख वातुन अत पे कि गे हक तरुन फिक्र मगर कुस हक न बह वन न ब्या वन न हक अमीर अल मोमिनीन फरमाए हक खुदा वंद मुतआल फरमाए हक रसूल अकरम सल्लल्लाहु ये तिम चीज तिम यम हमेश पत पर्जनावक पे अत पे इस्तिकामत कर यह पे त्राउन कहें अम सह कर बातिल और महाज युंद नैरेटिव यह बातिल कर मिसले सईद अली खामनई हक पर्जनोन अमे मकतब जरिए हकस पे कर इस्तिकामत ये जबान खोजन हुंद सोरे सह नजरिया कोर बातिल वनान वन दुनिया हक अस तिहुंद नजरिया कोर बातिल कौमस कर तिस परवरिश यह बने हकच नुमाद आज गैर मुसलमान ते वनान न अगर हकच पासदारी वुचिन सह गछ वुचिन कौमे ईरान यम हसा परवरिश कर सैयद अली खामनाई यह मुहिम तरीन चीज चूंकि हकस तो बातिलस लड़ाई हमेश यह मोकल ये कयामत गस इमाम ज़मान अलैहिस्सलाम व अज्जलल्लाहु तआला फरजहु शरीफ तिम ज़ुहूर करन हक गस गलब हक गस गालिब अमा हक तो बातिल हमेशा हकस गस पासदारी करन वोल आसुन हमेशा गस आसुन इमामस युन हक गालिब करने तो बातिल मगलूब करने तमिस गसन तिम अफराद सद आसन तम सिंद लश्कर मज गसन तिम अफराद आसन यमन हकच पहचान आस तीचा जान आसक तीचा पहचान आसक कि हक बुलंद थवन खतर तिम करन अथ वत मज इस्तिकामत पायदारी तीतिस कालस हटुक खून त दिन खतर आमाद गसन ये यी नफर बनन इमामस दपन कर ज़ुहूर यम अत पे हो प्रत अकिस इम्तिहान गसान मे गसान अक तरीक इम्तिहान तो गसान बे तरीक इम्तिहान प्रत अकिस इम्तिहान गसान कम खतर आया हकस पे कि न जिंदगी मौत आसाइश मुश्किलात औलाद गुरबत सरबत बोड़ मकान लकुट मकान ज्यादा जमीन कम जमीन सेहत बेमारी यह सोरे यह खुदायन वसील बनमत अकिस बंदस इम्तिहान कत पे बह वुच हक या हकस पे रोज खा कि न अत पे तिम रोजान यमन हकच सही मारिफत तिम हटन न जहन
अयम गई बड़ मिसाल वुचान यमनी दो दो मिसाल अस मिलान तिमन कौमन मज यम हकस तरजीह दिवान वुचान तिम जू त कुर्बान करान तिम वुचान कि कुछ हदच कुर्बानी दिवान तुम वो अथ ईरान कौमस 168 मारिक तिमन तथ मज 122 किन क्या बच ठीक यह वारिया सख कौमस पे तिहंदन मालिन माजन पे क्या मदरसस मज लकट बच्चे तिमन पे लगैक मिसाइल पत तुलिक तिम यह तत तिमन म्यूल सह तुलुक बाइज्जत कोरुक दफन आज द्राय 5 रेत बे कह चीज तो आज तिम रात पे वुचम तिम बदनन हिंद तिम हिस्स द्राय कंस अथ कंस नर कंस जंग आज गो तिमन नई सर 5 रेतन तिमन सह वार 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 मुशोमुत सह गो तिमन नई सर बिलाखिर लकट शुर तिम ज्यादा बड़ निक निक शुर प्री प्राइमरी बच्चे पूंचमे दोयमे त्रेयमे तमिस यह पता आसान यह क्या दलील करिक तिम तत शहीद तिहुंद बदन कोरुक पार पार वन अड़ हन तुजुक माजो त वोत मालियो त वोत कौमन त वोत अम्मा आज गो बे आज द्राय बे यम इंसानस वनान हकस पे कायनातस वनान हकस पे इंसानन हिंदन अकदारन हिंद पासदार इंसान हुकूकन हिंद पासदार अत क्या जवाब यह वुच अम कौमन वुच आज दोयम तदफीन तिमनी शुरन यम आज ब्रो कस्तान रेत दफन आय कर मगर वापस हटे नम कहें बेच तती वनकस तमन शहीद करान क्या हटान यमन वनान सा करो यथ इलाकस पे बम्बारी लुख वथान माज वथान कोछन मज तिम लकट दद बच्चे हेत तो नेरान बेहवान यम कम कर अम खतर तैयार मामूलन अगर कुन मुल्कस पे कुन शहरस पे हमला गि मामूल यह कि सह शहर करनावान खाली यथ शहरस पे सा हमलुक इम्कान ये वथु तो चलो यम न चलान कि बिल्कुल तिमन जायन बेहवान यतनस यह एहतमाल यतनस गि यमन जन पो तह कम वोनू यह कत आव ये इंसान अत कौमस पे नजर करान यमन इज्तमातन पे नजर करान तत अकई अलम आसान इस्ताद तथ अलम लिखित या हुसैन यह बोड़ अख पैगाम द्रामत वनकी किस यजीदस लड़ने अलम कम हुसैन यह जुरात कम दुत हुसैन यह इस्तिकामत कम दिज करबला यह शौक शहादत कम दुत सैयदो शुहदा यह करामत सैयदो यम मोजज़ात इमाम हुसैन माज लकुट बच्चे सारे खुद टोट मोल मोज हे कर बह सा गस कुर्बान मुल्कस पे मगर यम लकट बच्चे थवक गर ना तिम लकट नान यिंद ब्रो मोज शीर खारस अथस के अमिस माज वन बिलाखिर शीर खार क्या दपान क्या रोज आशूरा वुचुत ना यह हकीकी मानान मज करबला यह हकीकी मानान मज यह न क्या वनो परो बेस वनो ना बल्कि पानस पे आज आय तथ मजहबस तथ आइडियालॉजी पे हमला करने यस बचो सईद शुहदान रोज आशूरा तमो दोप सारी तैयार हई दुतुक तैयार यम कलिमात यम खुतबात यम अस निश मौजूद यम पर यमो मगर यमन प्यो आज इम्तिहान यम गई तथ मज कामयाब अत तुम वो न कुन इज्तिमास मज हता कि ओत्र यम सात पन्निस रहबरस पन्निस नाइब इमामस ये यमो विदा कोर तत अलम सैयदो
यथ मकतबस अजीजो यह कीमत अस पन्नस पानस वुचुन कि पज पे यानी हेकवा पगह वफा कर सोन वक्त वात अस दपन वलियो सा हेको नीर तमो कोर कहें यह करान ती करान तम वदान सईद शुहदा तम वदान तिमन जुल्मन यम इमाम हुसैनस गई मगर कोशिश करान आज गोस न हुसैन तनहा रोजुन आज गस न जनाब ज़ैनब तनहा रोजुन कोशिश क्या पगह मरो आज न पगह न कल ये रोजुन कंस खुदायस ब्रोट कन गो सुरख रो दपस परवरदिगारा लकुट शुर ओसुम यह कोडुम अथस क्या माल ओसुम सु दितुम जान ओसुम सु दितुन यीचा मे हेकुई तूता कर मे हिमायत मे असी कम सुरख रो गसो पगह सारे बुथ हावन सईद शुहदा इमाम हुसैन वन अला तरौना अन्नल हक ला यौमुल बिन तम साथ जवाब दुन खुदा करिन शफात इमाम हुसैन नसीब इन अजादारियन मज यी हेचान जनाब ज़ैनबन तूता वोदुन वदन कमजोरी वन दोपन ना यह मेन कमजोरी बल्कि अमे वदन सत ओन इनकलाब तमो फरियादों सत ओन इनकलाब प्रथ जाय दितुन हयत आया यह हक यह तुम मे सत करान छो प्रथ जाय सवाल करुन यजीदस हक चान माजे बेन कोर जनान तम थवक पर्दस तल फातिमा जहरा सज कोर थवा यह हक कि करबलास मज आसन जानवर त सैराब चरिंद परिंद त सैराब यह हक यम सिंद दद हुंद मीरास सह थवन तशन लब यह हक आया तु वनान दीन मोहम्मद मुस्तफ़ा मानान यथ मज हराम बेगुनाह मारुन हक छा असगरस लगयु तीर यह हक आया हक छा बेगुनाह मारुन कह यम सवाल यम करबला पे वथान अथ हकस पे इस आज तुस जनाब ज़ैनब पन्ने वदन सत पन्ने गिरिय सत करबलास मज कोफस मज शामस मज यम सवाल करान मे दियो यमन जवाब अगर तुम वनान सन हुकूमत सोन दीन हकस पे मे वनु यमन सवालन क्या जवाब 3 दोहन कह तशन थावन यह हक लकट लकट शुरन चच बाबा अस दिखना आब दामा यह हक लकट शुर खौफ जद कर यह हक आया बियाबानस मज रसूल खुदा कोर आवार कर यह हक कुस दीन कुस हक यह सवाल जनाब ज़ैनब कुबरा सलाम हक तुह कुस जुल्म करू न पत वनु दपो हकस पे कुस जुल्म करू न तुह कुस वदनो वोन तुह कुस पैगंबर वन करबला गसन सह वदनो वोन जनाब ज़हरा विज विज वदनो वोन हक यह हकीकत यमन सवालन कुस दी जवाब अगर जनाब ज़ैनब कुबरा यह वन दप नमो शुरू क्या कोर्मुत यमो लकटो मानव हसा बड़ हसा जंग करने द्रामत नमन शुरन क्या खता यम शुर यम गाहे जनाब अब्बास अलैहिस्सलामस गाहे जनाब अली अकबरस गाहे सैयद शुहदा अलैहिस्सलामस तिम खाली तिम प्याल हेत पकान ब्रोट कुन बाबा वानी जहा दज आब दामा करबलास मज दिलदोज वाक़ा वारिया इन लकटन लकटन शुरन हिंद वाक़ात अख लकट कूर ये बाब द्रास मैदान कुन पत द्रायस यस तारीखस मज लिखित 2 वरिश या 5 वरिश पत द्रायस वार लट कोर सदा बाबा महलन महला
बाबा वार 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 इमाम हुसैन नजर कर अत वुन लकट कूर वोत गुर बोन रट नाल मत कूर मेन क्या द्रायक तहे दोपू मे खीम गहस मज बिहू वापस अत क्या द्रायक बाबा बस यहां बह कर आखिरी दीदार क्या योर द्राव सह आव न वापस कह नेरक क्या पता वापस यह खा बह कर मना च गस मैदान अमा रोज इस्ताद बह कर अत रोय नाजनीनस नजर मे रट अत सीनस सत सीनस पे आदत ओसुम खुदा बेहतर जाना मा वुछा या ना वुछा यह लकट कूर वदान जार जार सईद शोहदा रटा अमिस नाल मत मेन कूर मवद क्या वन वदन योत वह थोप करना मवद अमा तसली आसस म्यूलमुत ये बाबा नाल मत रटमुत तसली आसस म्यूलमुत अमा अजादारो अख वक्ता वोत ये कूर अत बदनस पे गई ये बदन वुन प्योमुत पट कुन कर नजर पफाई यह मोन बाब शोंगमुत पफाई यह मे बाब जनाब ज़ैनब क्या वनस शायद आसस वोनमुत कूर वुछान छक ना पर्जनयित मा हेकस क्या सर छुस न बदनस छस तीर यथ सीनस सत रटमुत अख सात ब्रोट सईद शोहदान तथ सीनस तीर आमुत अम पे तुल लकट लकट अथ सारान अथ बदनस अम पे दिवान फरियाद बाबा मे वन तो बह कम करस यतीम बाबा बाबा मे सर कत मे वन यम बदनस कम पार पार कोर्मुत यी आसनस यम वेदाख आसन दितमित बाबा अस वन कोत गसो रवि लेखान ये अथ चटमिस हल्कस अथ नीन दमनस बाबा बाबा मे सत कर कलाम बाबा मे वन यम हट रग कम सचमस
सल्लल्लाहु अलैहि या अबा अब्दुल्लाह सल्लल्लाहु अलैहि या अबा अब्दुल्लाह सल्लल्लाहु अलैहि या अबा अब्दुल्लाह या लैतना कुन्ना मअकुम फनफूज़ फौज़न अज़ीमा इलाही बिहक़्क़िल हुसैन व जद्दिही व अबीही व उम्मिही व अख़ीही वल अइम्मतिल मअसूमीन मिन ज़ुर्रिय्यतिही व बनीही अल्लाहुम्मा अज्जिल फ़रज वलियना साहिबज़ ज़मान अल्लाहुम्मा जअलना मिन अअवानिही व अन्सारिही व मिन शियअतिही व मवालीही अल्लाहुम्मा जअलना मिनल मुस्तशहदीन बैन यदैहि इलाही आक़िबत ईमान कर अस अता अज़ सल्ब ईमान दे नजात از موت فجه و سوی قضا ده نجات از فتنه آخر الزمان تاو در امان نعمات کر فراوان تجارتا زراعتا مقاصبا کر برکت برکات زمین آسمان کر روزی بیمارن بخش شفا مریضن کر مداوا قرضدارن کر قرض ادا حوائج ملتمسین تاو روا خداوندا بحق محمد و آل محمد علیہم السلام سانیان جسمانی روحانی دا جن کر پنج لطف دوا خداوندا بحق جناب زینب کبرا سلام اللہ علیہا یمت مجلس مز بیمار چم نظرن تل بیمار یمو بیمار و بیمار دارو التماس کرمن تمن سارنی کر شفائی کامل عاجل عطا خداوندا بے اولادن کر اولاد عطا بے روزگارن کر روزگار عطا حج بیت اللہ زیارت قبر پیغمبر و ایمت المعصومین کر اس نصیب شفاعت تہند کر روزی از نار جہنم دے نجات بہشت کر روزی از فشار قبر از عذاب قبر دے نجات خداوندائی سن ادنا تعزیداری تھو قبول اس کربا تعزیداران و شیعیان ابا عبداللہ مشہور خداوندا بحق سید الشہداء علیہ الصلوۃ والسلام اسلام و مسلمانن کر نصرت و فتح عطا خداوندا بحق محمد و آل محمد علیہم السلام ایران و فلسطین اس کر نصرت و فتح عطا خداوندا بحق رسول اکرم صلی اللہ علیہ وآلہ اسلام و مسلمان دشمن کا رخنی استنابود خداوندا بحق امیر المومنین علیہ الصلوۃ والسلام اسرائیل و امریکہ کا رخنی استنابود علماء اعلام حجج الاسلام آیات اعظام مخصوصاً آیت اللہ العظماء سید علی سیستانی تھون بصحیح و سلامت خداوندہ بحق ابی عبداللہ الحسین علیہ السلام ولی امر المسلمین امام سید مجتبی خامنائی تھون بصحیح و سلامت تمن کر عمر طولانی با شرف و کرامت عطا جمیع مومنین مومنات تم پن جوارس کنی تک تمن کر رحمت و مغفرت مجلس ذکور و اناس تم پن جوارس کنی تک تمن کر رحمت و مغفرت خداوند اغصب کرن غریق در بحر رحمت بار اللہ بحق محمد و آل محمد علیہ السلام رہبر شہید امام سید علی خامنائی کرن غریق در بحر رحمت خداوند بحق شہداء کربلا و بحق سید الشہداء علیہ السلام شہداء مقاومت و سید الشہداء مقاومت کرن غریق در بحر رحمت علماء اعلام حجج الاسلام آیات اعظام ذوی الحقوق اساتید مراجع کرام مخصوصاً امام خمینی کرن ساکن در اعلی علیین خداوندا میں حقیر سند اسلاف مخصوصاً جد اعلی جد امجد والد ماجد میں انت کرن ساکن در اعلی علیین تم ساری کرک با محمد و آل محمد محشور قبر تہنز کر پر نور روح تیند کر پنج نام اکرام